حضرت معاویہ رضی اللہ تعالیٰ عنہ کُس صحابی؟ بڑی ابن حجر الہیثمی علیہ رحمہ روایت نقل کران کہ حضرت رسول پاک علیہ الصلوۃ والسلام ژاے حجرے پاکس منٛز، تتہِ چھِ حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، حضرت معاویہ رضی اللہ تعالیٰ عنہ چھُ پنُن سرِ اقدس ترٛوومُت پننہِ ہمشیرٕ سٕنٛدِ کھۄنہِ منٛز۔ ہمشیر ٲس نا حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، أتی چھُکھ ترٛوومُت سرِ اقدس۔ حضرت ام حبیبہ چھِ یِمن یِم کلس دِوان پھش۔ شفقت بوے، بیٚنہِ چھُ شفقت آسان بٲیِس سۭتۍ۔ حضرت چھِ یہِ منظر وٕچھان۔ دوٚپُس، اے ام حبیبہ، کیٛاہ بٲیِس سۭتۍ چھُے محبت؟ معاویہ رضی اللہ سۭتۍ چھُے محبت؟ عرض کوٚرُس، سۄ کۄس بیٚنہِ ییٚمِس نہٕ پننِس بٲیِس سۭتۍ محبت؟ فرموس، تیٚلہِ بوز یورُک، خٲلی چھکھ نہٕ ژٕے یوت أمِس معاویہ سۭتۍ محبت کران کینٛہہ، أمِس سۭتۍ چھُے خۄداے تہٕ خۄداے سُنٛد نبی تہِ محبت کران۔ حضرت دعا دِوان تِمن، اللهم اجعله هاديا ومهديا واهد به، اللهم علم الكتاب، اللهم علم معاوية الكتاب والحساب وقه النار، جہنم کہِ نار نِش بچاوُن میون یہِ معاویہ۔ پٔرِو البدایہ والنہایہ، حضرت علی المرتضیٰ کۭتۍ تعریف کران حضرت معاویہ رضی اللہ عنہس، حضرت حسن کۭتۍ تعریف کران حضرت معاویہ رضی اللہ عنہس، تعریف کران۔ نہج البلاغہ یُس تِہنٛز کِتاب چھِ، تَتھ منٛز آو سوال کرنہٕ حضرت علی المرتضیٰ رضی اللہ عنہس، حضرت کیٛاہ مسلہٕ چھُ، یِم سٲنۍ شہداء تہٕ حضرت معاویہ سٕنٛدۍ شہداء چھِ، تِمن متعلق کیٛاہ چھُو تُہۍ فرماوان؟ یہِ چھُنہٕ ساننٕے یوت منٛز لیکھِتھ کینٛہہ، مےٚ کوٚر عرض تِہنٛدٮ۪ن منٛز یِم زبان درٲزی کران حضرت معاویہ متعلق۔ حضرت علی چھُ فرماوان تِمن، قتلانا وقتلاهم في الجنة، سٲنۍ مقتولین چھِ جنتی، حضرت معاویہ سٕنٛدۍ مقتولین تہِ جنتی۔ یہِ کٔمۍ سُنٛد فٲصلہٕ؟ معلوم سپدے یُس ونہِ ہے، نہ، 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 دپو سُہ چھُنہٕ خٲلی حضرت معاویہ سُنٛد یوت غدار کینٛہہ، سُہ چھُ حضرت علی تہٕ حضرت اہل بیتن ہُنٛد تہِ غدار۔ غدار چھُ۔ حضرت حسن رضی اللہ بیعت کمن سۭتۍ کران؟ حضرت معاویہ سۭتۍ۔ کانٛہہ صحابی چھُنہٕ بیعتہِ نِش رُکان کینٛہہ۔ ییٚمہِ ساتہٕ حضرت حسن بیعت کران، معلوم سپدے ییٚمِس سۭتۍ حسن بیعت کرِ، بے ایمان سۭتۍ کرِ کِنہٕ ایمان وٲلِس سۭتۍ کرِ؟ کٔمِس بناوِ پنُن امام؟ تُہۍ دِیِو مےٚ جواب۔ معلوم سپدیو یُس نہٕ حضرت معاویہس مانہِ اور یہِ بیعت مانہِ، تُہۍ بوٗزتو، سُہ چھُ حضرت حسن سُنٛد دُشمن۔ سُہ چھُ حضرت حسن سٕنٛز عزت، تٔمۍ سُنٛد ناموس اور تٔمۍ سُنٛد دامن تہِ داغدار کران۔ یِم چھِنہٕ خٲلی حضرت معاویہ سٕنٛدۍ یوت دُشمن کینٛہہ، یِم چھِ گۄڈٕنیتھ اہل بیتن ہٕنٛدۍ دُشمن۔ یِم چھِنہٕ خٲلی ابو بکر صدیق سٕنٛدۍ یوت دُشمن کینٛہہ، یِم چھِ حضرت علی رضی اللہ عنہ سٕنٛدۍ دُشمن۔ اس لیے کہ حضرت علی 2 ؤرین حضرت ابو بکر صدیقس پٔتۍ کِنۍ نماز پران، دیٖن تِمنٕے پٔتۍ کِنۍ، تِمنٕے حوالہٕ کران، دیٖنٕچ عظیم الشان عبادت کٕمن پٔتۍ کِنۍ ادا کران؟ یعنی پنُن دیٖن حوالہٕ کٔمِس؟ اے ابو بکر، ژٕے گوٚکھ میون دیٖنی امام، ژٕے گوٚکھ میون دیٖنی قائد۔ ییٚلہِ دیٖنی امام تسلیٖم کرن حضرت علی، حضرت ابو بکر صدیقس، دُنیاہس متعلق کیٛاہ اوس؟ تُہۍ دِیِو مےٚ جواب۔ عمر فاروقس پٔتۍ کِنۍ کٔژن ؤرین نماز ادا کران؟ 12 ؤرین۔ عثمان غنی رضی اللہ عنہس پٔتۍ کِنۍ 8 ؤرین حض۔ یہِ کیٛاہ اوس؟ اکھ خاموش تھپیڑ أکِس بدنصیب جماعتس۔ اے بدنصیبو، مےٚ چھُم نہٕ کانٛہہ اعتراض ابو بکر صدیق سٕنٛدِس خلافتس۔ بہٕ چھُس دیٖن کٕمن حوالہٕ کران؟ بہٕ چھُس عظیم الشان عبادت ابو بکرس پٔتۍ کِنۍ ادا کران، عمر فاروقس پٔتۍ کِنۍ ادا کران، عثمان غنیس پٔتۍ کِنۍ ادا کران۔ تہٕ بہرحال، یِم چھِ کینٛہہ جذبٲتی، کینٛہہ کلام۔ جذبات معنی گوٚو نہٕ کہِ بہٕ چھُس غلط ونان کینٛہہ حض۔ تُہۍ چھِوا سمجھ یِوان؟ یعنی جذبات معنی گوٚو کینٛہہ دِل خراش، کینٛہہ واقعات چھِ روز بروز۔ کانٛہہ بدنصیب تولہٕ کرِ ہے۔ ٹھیٖک اوس، تِمن اوس مسلکٕے تہٕ مزاجی تہٕ ذہنٕے تیُتھُے۔ مگر سُنی نوجوان، سُنی مسلمان، قرآن مانن وول۔ راتھ چھُ مےٚ اکھ نوجوان فون کران، مولوی صٲب، ژےٚ چھُ حضرت معاویہس متعلق اکھ بیان دیُن رضی اللہ عنہ۔ کھٔژٕس شرارت، معاویہ، معاویہ، مےٚ ووٚنُس بدتمیز، حضرت معاویہ رضی اللہ عنہ۔ اچھا، ژےٚ اوسُتھ تٔمِس متعلق یہِ ووٚنمُت؟ ہاں، بالکل۔ چلے کتھا کتھا وغیرہ، فلٲنی جایہِ چھُ لیکھِتھ البدایہ والنہایس منٛز یوٗ، کُنی جایہِ لیکھِتھ تتہِ، خامخا شوشہٕ۔ صحابہٕ ٲسۍ، کتھ چلے، کتھ چلے، صحابہٕ ٲسۍ حضرت فاطمہ سٕنٛدۍ ظٲلِم۔ مےٚ ووٚنُس، کیٛازِ؟ تِمو کٔر نا حضرت فاطمہ تہٕ زہرا شہیٖد۔ مےٚ ووٚنُس، عقل کینٛہہ، مےٚ چھُ تاریٖخ پوٚرمُت۔ مےٚ ووٚنُس، ناز گژھن چٲنِس علمس تہٕ چانہِ زندگی۔ مےٚ ووٚنُس، حضرت فاطمہ گٔیا شہیٖد؟ مےٚ ووٚنُس، تٔمِس حضرت فاطمہ تہٕ زہرا رضی اللہ عنہس کیٛاہ سپدیو؟ تِمن انتقال سپدیو، تٔمِس کتہِ گوٚو ظُلُم؟ اچھا، انتقال سپدیو تٔمِس؟ ہاں، بالکل۔ ژےٚ کتھ تاریٖخی کِتابہِ منٛز پوٚرُتھ؟ دوٚپُن، کٔژِ رٮ۪تۍ بعد سپدیو تِمن انتقال سٲنِس حبیٖب سٕنٛدِ بعد؟ مےٚ ووٚنُس، 6 رٮ۪تۍ بعد۔ کیٛازِ سپدیوکھ جلدی انتقال؟ کیٛازِ سپدیوکھ؟ مےٚ ووٚنُس، تُہۍ دِ مےٚ جواب، حضرت رقیہ کیٛازِ سپدیو جلدی انتقال؟ سٲنِس حبیٖب سٕنٛزِ زندگی پٮ۪ٹھ کیٛاہ نبیو کوٚرا نعوذ باللہ ظُلُم تیٚلہِ تِمن؟ حضرت اُمِ کلثومس کیٛازِ سپدیو جلدی انتقال؟ حضرت ابراہیم رضی اللہ عنہ، تٔمِس سپدیو بچپنس منٛزٕے انتقال۔ مےٚ دوٚپُس، یہِ کُس بیہوٗدہ تہٕ احمقانہ سوال چھُکھ ژٕ کران؟ حضرت فاطمہس کیٛازِ سپدیو جلدی انتقال؟ یہِ چھا کانٛہہ سوال؟ مےٚ دوٚپُس، یہِ جٲہِل تہِ کرِ نہٕ یہِ سوال۔ اچھا، حضرت ابوبکر صدیقن کوٚر ظُلم حضرت فاطمس۔ مےٚ دوٚپُس، کیٛاہ ظُلم کوٚرنکھ؟ باغ فدک کھیوٚیکھ۔ مےٚ دوٚپُس، باغ فدک نے ٲسٕے حضرتن ہٕنٛز وراثت، سُہ اوس مالِ فے۔ تہٕ بیٚیہِ حضرتو فرمو ابوبکر صدیقن حضرت فاطمۃ الزہراس، اے فاطمہ، چٲنۍ باب صٲبن چھُ فرمومُت کہِ یۄس أسۍ نبیَن ہٕنٛز جماعت چھِ، أسۍ یہِ کینٛژھا پتھ کُن ترٛاوو، سُہ چھُ سورُے صدقہٕ، صدقہٕ۔ سُہ یی نہٕ تقسیٖم کرنہٕ کینٛہہ۔ معاشرِ انبیاء، انبیاء ہٕنٛز وراثت چھِنہٕ تقسیٖم اولادن منٛز یِوان کرنہٕ کینٛہہ۔ فرموس، چانہِ گرس منٛز چھُ علی رضی اللہ عنہ گواہ امہِ حدیثُک۔ حدیث بخاری منٛز چھُ، سانٮ۪ن نوجوان چھُ دھوکہٕ بِچارٮ۪ن۔ تتھ منٛز چھُ بخاری منٛز کہِ پتہٕ چھَنہٕ حضرت فاطمۃ الزہرا تا حیات حضرت ابوبکر صدیقس سۭتۍ کلام کران کینٛہہ۔ کیٛاہ چھَنہٕ کران؟ یِم دَپان، حضرت جی، اوہو، لڑٲے گٔژھ گٔمٕژ تیٚلہِ حض۔ حضرت فاطمۃ الزہرا چھَنہٕ تا حیات حضرت ابوبکر صدیقس سۭتۍ کلام کران۔ أسۍ چھِکھ دَپان، نعوذ باللہ من ذالک، حضرت ابوبکر صدیق تہٕ حضرت امی عائشہ، حضرت فاطمۃ الزہرا، تِم ٲسیا گپ شپ لگاوان پانہٕ ؤنۍ؟ کلام کرن نہٕ۔ عجیٖب حالت۔ محدثن پرو أسۍ، محدثین فرمان، امیُک معنی گوٚو، اتھ مسلس متعلق چھنہٕ حضرت فاطمہ زندگی بھر کلام کران ابوبکر صدیقس سۭتۍ۔ کتھ مسلس متعلق؟ باغ فدک کِس مسلس متعلق، اس لیے کہ ییٚلہِ تِمن حدیث میلیو کہِ میٲنۍ ابا جانن فرمو، نہ، سٲنۍ وراثت تقسیٖم گژھِ نہٕ، پتہٕ چھنہٕ اتھ مسلس متعلق تا حیات حضرت فاطمۃ الزہرا کلامٕے کران ابوبکر صدیقس سۭتۍ۔ مگر کمہِ قٕسمُک کلام؟ باغ فدکس متعلق۔ حالانکہ دپان، نہ حض، یہِ کتہِ چھُ درست؟ حضرت ام عمیس رضی اللہ تعالیٰ عنہ، سۄ ٲس گرٕ واجِنۍ حضرت ابابکر صدیق رضی اللہ عنہس۔ سۄ ٲس 6 رٮ۪تن لگاتار خدمت کران حضرت فاطمۃ الزہراہس۔ تُہۍ دِتِو مےٚ جواب، اگر ترکِ کلام آسہِ ہے تِہنٛزِ گرٕ واجہِ خدمتس منٛز، قبوٗل کرِ ہے حضرت فاطمۃ الزہرا؟ عجیٖب حال چھُ، عجیٖب حال۔ حضرت فاطمہ رضی اللہ، حضرت حسن اور حضرت حسین، کیٛاہ تِم پننٮ۪ن اولادن ناو تھاوِ نا ابوبکر صدیق سٕنٛدِس ناوس پٮ۪ٹھ، عمر فاروق سٕنٛدِس ناوس پٮ۪ٹھ؟ مےٚ کوٚر اوے عرض، اتہِ چھنہٕ اہلِ بیتن ہٕنٛز حرمت تہِ محفوٗظ۔ امہِ بعد میلے حضرت ابو علی رضی اللہ عنہس خلافت، خلیفہ چہارم، تمہِ ساتہٕ اوس باغ فدک موجود۔ کیٛاہ حضرت علی چھا حسنینن بُلاوان، رٔٹِو سا تُہنٛزِ ماجہِ ہٕنٛز وراثت چھِ کینٛہہ؟ دِوان چھا؟ اگر یِہنٛدِ بقول، نوجوان بوزن غور، اگر یِہنٛدِ بقول حضرت ابوبکر صدیق نعوذ باللہ ظٲلم، کیٛازِ؟ تِمو دِژ نہٕ حضرت فاطمہس وراثت کینٛہہ۔ حضرت علی رضی اللہ یُتھُے خلیفہ بنے، تِمن اوس نہٕ اختیار تمہِ ساتہٕ۔ اتہِ کُس بچو تیٚلہِ؟ نہ اہلِ بیت بچن، نہ صحابہ۔ یہِ آنچ چھنہ حضرت علی رضی اللہ عنہس پٮ۪ٹھ یِوان تیٚلہِ کینٛہہ؟ نہ حض، نوجوان چھِ سمجھان میٲنۍ کتھا۔ چھا حرمت محفوٗظ؟ معلوم سپدو، یہِ چھُ بس خام مخا اکھ بکواس اکھ، محبتُک اکھ ڈونگ۔ فیس بُک کینٛہہ چیٖز تہٕ بس چل پڑا اپٲری حض۔ نیوٗ مےٚ اکھ عقیٖدٕ قٲیِم کٔرِتھ اسلامس خلاف۔ دوٚپُن، یُس یہِ باغ فدک اوس نا، یہِ اوس نا نبی علیہ الصلوۃ والسلام حضرت خدیجہ ہس دیُتمُت پننہِ زندگی منٛزٕے۔ تُہۍ آو نہٕ شاید سمجھ کینٛہہ۔ یہِ باغ فدک اوس دیُتمُت حضرت رسول پاک علیہ السلام کٔمِس؟ مےٚ دوٚپُس، ژےٚ چھُتھا پوٚرمُت کینٛہہ؟ دوٚپُن، اہن حض، مےٚ چھُ پوٗرٕ دسترس تاریٖخس پٮ۪ٹھ۔ مےٚ اوس یُتھ بوٚڑ بار محقق چھُنہٕ مےٚ تاریٖخُک وٕچھمُت کٕہٕنۍ۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا گژھن انتقال سن 9 نبویس منٛز، وُنہِ نہٕ ہجرت تہِ کران حضرت کینٛہہ۔ کتہِ سپدن انتقال؟ مکہ شریفس منٛز۔ یُس یہِ باغ فدک میلیو حضرتس، سُہ میلیو مدینہ طیبہس منٛز۔ مےٚ اوس حضرتن، حضرت خدیجہ سٕنٛز زندگی منٛز اوس نہٕ یہِ میلیومتُے، حوالہٕ کپٲرۍ کرن حضرت تٔمِس؟ اچھا، حضرت خدیجہ اوسا گوٚمُت تتی انتقال؟ مےٚ اوس، ہاں، بالکل یی اوس۔ عرض کیٛاہ چھُ مےٚ کرُن کہِ نوجوانن آیہِ تنزلی سانٮ۪ن حض۔ یہِ فیس بُک وغیرہ، اتہِ چھُنہٕ کٲنٛسہِ نہ میلیومُت کینٛہہ تہٕ نہ میلہِ کٲنٛسہِ حض۔ یہِ چھُ یہوٗدیو یہِ ایجاد کوٚرمُت کہِ مُسلمانو معلوم سپدیو، تِم چھِ پننہِ منشا تہٕ پننہِ مقصد مطابق اتھ استعمال کران، مقصد مطابق استعمال کران۔ بالکل صحیح چھُ حض۔ یِم صحیح چیٖز چھِ، تِم چھِنہٕ اتھ پٮ۪ٹھ یِوان زیادٕ روزنہٕ اتھ کینٛہہ۔ اس لیے چھِ نوجوانن گُزٲرِش، خۄد پٔرِو، کِتابن کٔرِو مُطالعہ۔ أسۍ وَنو کہِ کٕمن کٕمن کِتابن، یِہنٛزن کِتابن تہِ کٔرِو مُطالعہ، پننٮ۪ن کِتابن پتہٕ وٕچھِو۔ حضرت رسول پاک احادیثن کٔرِو مُطالبہ، حضرت نبی علیہ السلام کیٛاہ وَنان صحابن مُتعلق، حضرت معاویہ سٕنٛز کۭژاہ فضیلت۔ امام بخاری باب گنڈان حضرت معاویہ رضی اللہ عنہس مُتعلق، باب ذکر معاویہ۔ سمجھ آوا؟ کُس فرماوان؟ یوٗتاہ بوٚڑ بار محدث حضرت معاویہ سٕنٛدِ عظمتن ہُنٛد قٲیِل حض۔ عظمتن ہُنٛد قٲیِل۔ حضرت عبداللہ ابن عباس سُنٛد قول چھُ امام بخاری نقل کران، دعہ، فرمو، ترٛٲیِو یِم کتھ، خاموش روٗزِو۔ "إنه قد صحب النبي عليه السلام"، دوٚپُکھ، یہِ چھُ سُہ صاحب ییٚمۍ نبی سٕنٛز صحبت اختیار کٔر، ییٚمِس نبی سٕنٛز صحبت میلے۔ یہِ کُس فرماوان؟ عبداللہ بن عباس۔ کمن متعلق؟ حضرت معاویہ سُنٛد۔ خاموش، یِم سٲرٕے کٔرِو بنٛد، اس لیے کہ یہِ چھُ سُہ صاحب ییٚمِس نبی سٕنٛز صحبت میلے۔ اس لیے پرو، کرو أسۍ تہِ کیٛاہ کرو؟ خاموشی کرو اختیار۔ مےٚ کوٚر عرض، "من سکت نجا"، یُس خاموش روٗد، ہاں، کانٛہہ اشکال ہیٚکہِ ٲسِتھ، بیٚیہِ چھُنہٕ یہِ کانٛہہ تیُتھ سوال یُس قیامت دۄہ گژھِ یہِ کرنہٕ، وَن سا ژےٚ کیٛاہ تہٕ ژےٚ کیٛاہ اوسُے، کٕہٕنۍ نہٕ۔ اَسہِ چھِ پننہِ زندگی متعلق فکر مند گژھُن، پننہِ قبرِ متعلق فکر مند گژھُن، پننٮ۪ن معاملاتن متعلق فکر مند گژھُن۔ آز چھِنہ صحابان تہِ واریاہ قرض دار حض۔ آز چھِ حضرت واریاہن صحابان قرض دار۔ نوجوان بِچارٮ۪ن پتہ پتہ نہٕ کینٛہہ۔ نبی فرماوان، کٲنٛسہِ گۄناہ گار اُمتی یُس گُزریو، تٔمۍ سٕنٛز بُرٲیی چھُنہٕ حق تۄہہِ کرنس کینٛہہ۔ اگر تٔمۍ سُنٛد تذکر کٔرِو، خٲرُک تذکر کٔرۍزیوس۔ چہِ جایہِ کہِ صحابان متعلق زبان درٲزی۔ آز چھُ مِلت صحابان ہٕنٛز تہِ مقروض۔ عجیٖب حالت چھِ۔ تُہۍ وٕچھِو، کوٗتاہ بدنصیٖب آسہِ سُہ اِنسان، ییٚمِس پگاہ صحابی تہِ کھڑا گژھِ۔ کٕمن منٛز؟ قرض دارن منٛز۔ یہِ حض داری میانہِ مولا میون مقروض تہِ۔ او صحابہٕ صٲب، ژٕ 1400 ؤری بعد، یہِ 1400 ؤری بعد آو، ژےٚ کِتھ پٲٹھۍ داری قرض؟ ژےٚ کِتھ پٲٹھۍ کھیوٚن؟ چٲنۍ زٔمیٖن کھیٚیہِ نا؟ نہ حض میانہِ مولا، زٔمیٖن کھیٚیَن نہٕ کینٛہہ۔ یہِ اوسُے مےٚ کٲفِر وَنان، یہِ اوسُے مےٚ لعنت سوزان، یہِ اوسُے مےٚ کِتھ کران۔ کۭتیٛاہ بدنصیٖب تِم اِنسان، یِمن صحابہ پگاہ مطالبہٕ کرن، یِم چھِ سٲنۍ قرض دار۔ اللہ تعالیٰ کٔرِن رحم۔ عجیٖب حالت چھِ، عجیٖب حالت۔ نبی یِمن دعویٰ کرِ، میانہِ مولا، یِم چھِ تِم بدنصیٖب اِنسان، یِمو میانٮ۪ن شاگردن بُرٕ بل ووٚن۔ نبیَس ناز پننٮ۪ن صحابن پٮ۪ٹھ۔ پٔرِو روایات، حضرت یُتھُے جنگِ احدس منٛز یُتھُے کمزور یژھان صحابہ گژھٕنۍ، حضرت چھِ وٕچھان یہِ منظر، پنٕنۍ دستِ مبارک تھوٚد تُلان، "اللهم إن تهلك هذه العصابة لن تعبد أبدا"۔ میانہِ مولا، اگر یہِ صحابان ہٕنٛز جماعت آز ناکام گٔے ییٚمہِ میدان منٛز، قیامت کِس صُبحس تام روزی نہٕ عبادت کرن وول کٕہٕنۍ ژےٚ۔ دیٖنُک دارمدار کتھ پٮ۪ٹھ تھاوان حضرت؟ صحابان پٮ۪ٹھ۔ اور دپان، یہِ فلٲنی کون تہٕ فلٲنی کون حض؟ کیٛاہ گوٚو ہم تِمن عجیٖب و غریٖب تماشہٕ لوگُکھ کرُن؟ اس لیے چھُ نوجوانن گُزٲرِش کہِ کیٛاہ کرو؟ پنٕنۍ زبان بنٛد بالکل۔ "من صمت نجا"، یُس خاموش روٗد، نجات لٔبۍ تٔمۍ۔ کٔرِن زبان، کٔرِن دُنیا وٲلۍ تہٕ نوجوان صحابان ہٕنٛز بُرٲیی بیان۔ یِمن یہِ دامنس تھپھ ترٛایہِ رسول پاک علیہ السلام، فکرِ ترکھ تتہِ حض۔ یِمن چھا پتہ سہل چھا حض؟ اگر میٲنِس شاگردس کانٛہہ بُرٕ بل ونہِ نا، میٲنِس حض، میٲنِس، یِم مےٚ چھِ، چاہے تِم ناقٲبِل چھِ یا گۄناہ گار چھِ، مےٚ گژھِ نہٕ برداشت کینٛہہ۔ اگر مٲلِس کٲنٛسہِ لفنگ اولادس تہِ کانٛہہ بُرٲیی کرِ، گژھِ سا برداشت؟ دَپٮ۪س، لفنگ چھُ میون چھُ، ژٕ کُس گوٚکھ أمۍ سُنٛد بُرٲیی بیان کرن وول؟ یہِ چھُ میون بیٹا، وۄنۍ سا کِنہٕ کِہیٖنۍ نہٕ؟ نبی علیہ الصلوۃ والسلام شاگرد، یِمو دیٖن واتنو، یِمو زندگی لُٹاے، یِمو گرٕ بار لُٹٲے، ییٚمۍ ابوبکر پنُن مال فدا کوٚر، ییٚمۍ عمر فاروقن پنٕنۍ زندگی فدا کٔر نبی سٕنٛدِ دیٖنہٕ خٲطرٕ، ییٚمِس عمر سٕنٛز ذٔریعت اسلامس شان و شوکت میلے، تِمن منٛگن، یا اللہ، ترمذی منٛز، "اللهم أعز الإسلام بعمر"، یا اللہ، میٲنِس اسلامس کر عزت، شان، بلندی عطا۔ کَمہِ ذٔریعہٕ؟ عمر فاروق سٕنٛدِ اسلام ذٔریعہٕ۔ عمر فاروق مسلمان بنن۔ حدیثس منٛز چھُ، "استبشر النبی"، بے انتہا خۄش گٔے رسول پاک علیہ الصلوۃ والسلام، بے انتہا خۄش۔ ہُم دپان، نہ حض، یہِ کُس اوس عمر فاروق؟ یہِ اوس سُہ صحابی، یہِ چھِکھ دپان، یُس مرادِ رسول اوس، یُس سٲنۍ نبیَن رۄبس زارٕ پار کٔرِتھ موٚنگ۔ یہِ چھُ سُہ عمر، یِہنٛدِس اسلامس پٮ۪ٹھ میون نبی۔ ہاں، آسہِ کانٛہہ بے ایمان، آسہِ کانٛہہ منافق، یُس سٲنِس نبی سٕنٛدِ خوشی سۭتۍ خۄش آسہِ نہٕ کینٛہہ۔ آسہِ کانٛہہ بے ایمان۔